نجاتُک بہرا۔ کُم بحرِ عقلن اَتہِ فِکرِ ہُنٛد فلکے موزوٗن، زَن پھُل تہِ ماشہِ ہُنٛد گِردٲبی گژھان گِر۔ ہمیشہِ فرق فہمِ اِنسان رسے گر کے۔ واتہِ مٔہی تہِ اندیشہ زان خداوند تبارک و تعالیٰ کٔرِن تُہُنٛد یہِ سایہِ مشکوٗر۔ انشاءاللہ یہِ چھِ آسان مرثی۔ یَتھ چھُ ناو جہاز، یہِ چھِ ؤنمٕژ مرثی نگارن ہٕنٛدۍ بادشاہن، ییٚمۍ سُنٛد اسمِ گرامی چھُ مرزا ابوالقاسم علیہ رحمہ۔ خدا ؤلِن أمِس جنابس پننِس رحمتس منٛز۔ نمو سانیو اسلافو، ذاکرینو، پسخوانو، بوزن والیو، بوزناون والیو یہِ مرثی یتھ زمانس تام واتنٲو، تِمن سارنٕے اسلافن ہٕنٛدِ باپتھ، بالخصوص یِم أمِس مرثی نگار سٕنٛدِ باپتھ کروٹ کروٹ جنت آسنہٕ خٲطرٕ، رحمت و مغفرت آسنہٕ باپتھ، بیٚیہِ تمام دوستدارانِ اہلِ بیت طاہرین علیہم السلام یِم عصرِ حاضرس منٛز موجود چھِ، خانہ نشین چھِ یا مجالس نشین چھِ یا اتباعِ عالیاتن منٛز محل زیارت چھِ یا جلسن جلوسن منٛز روان دوان چھِ، بیٚیہِ تِمن مومنین مسلماتن ہٕنٛدِ خٲطرٕ یِم چنگہِ ظٲلم چھِ، یِمن اہلِ بیتن ہٕنٛدِس ناوس سۭتۍ نسبت آسنہٕ موٗجوٗب ظُلمس تہٕ جبرٕ کِس گرفتار چھِ، تتھ قہرس منٛز ولنہٕ چھِ آمٕتۍ، تِمن ہٕنٛدِ صحت و سلامتی باپتھ، بالخصوص تِمن ہٕنٛدِ ناموس کہِ تحفظ خٲطرٕ، بیٚیہِ آقائے سیستانی تہٕ رہبر معظم سٕنٛدِ صحت و سلامتی باپتھ بآوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ وقتس چھنہٕ تیٖژاہ گُنجٲیِش کہِ یتھ کُنہِ جایہِ ابتدا کرہو یا خاص کُنہِ پڑاوس کُن مطمح نظر تھاوو۔ بس انتہائی مختصر، نزدیٖک، دردس نزدیٖک تھاوو انشاءاللہ پان واتنٲوِتھ۔ بس تتی اکھ زٕ کلام تُہنٛدِس خدمتس منٛز، یتھ پرو پانٛژھ شےٚ مصرٕ۔ ییٚلہِ کھوٚت معلمِ دیٖن تختِ فلکس۔ تۄہہِ چھُ وَنُن کُم گرے۔ ییٚلہِ تٔمۍ کھوٚت معلم دیٖن تختِ فلکس، کرِ روشن دُنیہُک لنگرے عرشُک۔ سپُن زنجیر بس نردبان، سپُن زنجیر بس نوٗرُک نردبان۔ در یک هوا آسمان، در یک هوا در یک هوا آسمان، در یک هوا یہِ دماغ دارِ کرِ ہفتہٕ پردے سما دماغ۔ ہفتہٕ پردے سما دماغ۔ تُہۍ ؤنۍزیوم یہِ گُزرے حجاب۔ بس أکِس دۄن لفظن کرو دِل تہِ، انشاءاللہ تیُتھُے آسہِ ٹایم تہِ۔ ٲبی جہازس چھِ زٕ خاص خصوٗصیت آسان۔ ییٚتہِ واریاہ چیٖز چھِس، مگر تَتہِ چھِس یِم زٕ نُمایاں چیٖز، اَکھ گوٚو کُنگر تہٕ بیٚیہِ گوٚوس لنگر۔ بس أتھۍ لنگرس پٮ۪ٹھ کرو أسۍ سورُے۔ زمانہٕ کٮ۪ن جہازن یا یِمن ناوٕ أسۍ وَنان ٲسۍ، تِمن اوس آسان منٛزس، اَتھ ناوِ منٛز جنڈٕ۔ سُہ جنڈٕ اوس نہٕ اَمہِ خٲطرٕ، تَتھ چھِ مستول اصلی وَنان۔ سُہ چھُنہٕ اَمہِ خٲطرٕ آسان، یہِ چھُ جنڈٕ یا یہِ کٲنٛسہِ نفرٕ سُنٛد یا کٲنٛسہِ قومُک یا کٲنٛسہِ خاندانُک۔ یہِ چھُ ہیٚرِم سایڈ۔ بیٛاکھ گوٚوس بۄنِم سایڈ، بیٛاکھ گوٚو لنگر۔ لنگر گوٚو، اکھ گوٚو رزِ ہنا آسان سۭتۍ تہٕ سۄ تھاوو ییٚلہِ بٔٹھِس پٮ۪ٹھ یہِ ناو یا جہاز واتہِ گٔنٛڈِتھ تھاوو، یہِ تہِ گوٚو اکھ لنگر۔ مگر بیٛاکھ لنگر یُس زن ییٚمِس جنابس مُدعا و مقصد چھُ، لنگر چھُ دراصل اتھ ناوِ منٛز ویٹ آسان، وزن آسان۔ سُہ وزن کِتھ پٲٹھۍ چھُ آسان؟ سُہ چھُ مثلاً اگر 30، 40 گز آسہِ ناو زیٖٹھ، پتہٕ آسہِ 5، 10، 15 گز آسہِ کھٔج۔ اتھ منٛز ونو مثلاً اتھ چھُ 2 کوینٹل ضروٗرت ویٹ منٛز تھاوُن۔ اتھ ٲسۍ شِشتٕر یا کٔنۍ، بٔڑ کنہِ اکھ زٕ، تِم ٲسۍ گنٛڈ کٔرِتھ تھاوان رزو سۭتۍ۔ سُہ ٲسۍ ناوِ منٛزس تھاوان۔ پتہٕ اوس آسان، یہِ گوٚو یۄس رزِ ہٕنٛز اکھ اند، یہِ ٲس آسان زیٖٹھ رز، بیٛاکھ ٲس آسان رزِ ہُنٛد بیٛاکھ اند اوس آسان تٔلۍ کِنۍ ناوِ ژٔٹِس، یُس آبس منٛز حصہٕ اوس آسان، سُے اوس تتھ سۭتۍ گٔنٛڈِتھ آسان۔ اور ویٹ اوس روزان، یہِ اوس روزان کتھ منٛز؟ یہِ اوس روزان ناوِ منٛز۔ یہِ کتھ اوس ضروٗرت پٮ۪وان کہِ اگر منٛز سمندرس طوٗفان ییہِ ہا، واو وۄتھِ ہا ژوٚر، ییٚمہِ سۭتۍ اتھ ناوِ اُلٹنُک خطرٕ اوس آسان، امہِ ساتہٕ اوس یہِ ملاح، یُس زن چلاون وول چھُ، یہِ اوس یہِ ویٹ تُلان، یہِ اوس ترٛاوان آبس منٛز۔ سُہ اوس اتھ ناوِ الوُنٛد گژھان، کیٛازِ تٔلۍ کِنۍ اوس آسان اکھ سِرٕ تٔتھۍ سۭتۍ گٔنٛڈِتھ، بیٛاکھ اوس آسان یتھ منٛز یہِ کٔنۍ یا شِشتٕر آویزان اوس آسان۔ ییٚلہِ اویزان منٛز آبس اوس گژھان، پتہٕ ییٚلہِ طوفان یی ہے تہٕ یہِ اوس نہٕ ہٮ۪کان نایہِ پلٹٲوِتھ۔ بس أتھۍ پٮ۪ٹھ انشاءاللہ، أتھۍ پٮ۪ٹھ پرو مرثی، أتھۍ لنگرسٕے یوت۔ گوٚو لنگر چھُ، یہِ چھُ اتھ جہازس یا اتھ ناوِ کمہِ نِش؟ طوفانہٕ نِش بچاوان۔ تہٕ اتھ اوس پرپز تہٕ مقصد اوس اتھ یُتُے آسان، یِہوٚے اوس اوے اتھ ویٹ پٮ۪وان تھاوُن۔ تہٕ ییٚمۍ صاحبن کۭتِس مضموٗن کیٛاہ ووٚن تہٕ مگر بہٕ وَنہٕ تُہٕنٛدِس خدمتس منٛز اکھ کتھ کہِ ییٚمہِ ساتہٕ ییٚمۍ صاحبن کوٚر گۄڈٕنیُک ابتدا، ییٚلہِ کھوٚت معلمِ دیٖن تختِ فلکس، کرِ روشن دُنیہُک لنگرے عرشُک کُنگر۔ یہِ چھُ أمِس غرض غایت یہِ وَنُن کہِ معراجس ییٚلہِ تشریف نیوٗ جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ بس انشاءاللہ ییٚلہِ تِمو تشریف نیوٗ، پتہٕ کیٛاہ راز و نیاز اوس تتہِ، سُہ کرو سورُے حذف۔ تتہِ کیٛاہ راز و نیاز اوس، ییٚلہِ تورٕ تشریف کوٚرُکھ واپس، ییٚلہِ مراجعت یعنی واپس کوٚرُکھ، وۄنۍ اوسُکھ دُنیاہس کُن بیٚیہِ وسُن۔ ییٚلہِ تورٕ وسان وسان ژوٗرمِس فلکس پٮ۪ٹھ ووت، ژوٗرمہِ فلکہٕ پٮ۪ٹھ گوٚو ندایہِ قدرت، یعنی قدرت سٕنٛز آواز بوٗزُکھ بیٚیہِ۔ اتھ چھِ أسۍ سماجس منٛز ونان، تُہۍ چھِو سٲری مے کُن، مے کُن روٗزِو۔ وۄنۍ چھُ وقتِ دُعا تہِ، تہٕ زیادٕ ٹایم تہِ نِمو نہٕ، تہٕ مگر ییٚلہِ تُہۍ دھیان سان بوٗزِو تہٕ تیٚلہِ ترِ کانٛہہ چیٖزا، تیٚلہِ یی پتہٕ بُتھِ تۄہہِ کانٛہہ لطف یا کانٛہہ مزٕ۔ ییٚلہِ ابتدا بوٗزِو نہٕ، پتہٕ چھُنہٕ انتہاہس اتھ کھۄر پھِران کینٛہہ۔ یُتھُے تورٕ اوٚنُکھ تشریف، ژوٗرمِس فلکس پٮ۪ٹھ وٲتۍ، خۄدا صٲب گوٚو بیٛاکھ آلو۔ اتھ چھِ أسۍ سماجس منٛز ونان کھوٚت آلو۔ أسۍ چھِ مانان کھوٚت آلو چھُنہٕ جان یِوان ماننہٕ کینٛہہ، کھوٚت آلو گژھُن۔ مثلاً کٲنٛسہِ آسہِ حجس نیرُن، یا کٲنٛسہِ طٲلبہِ علمس آسہِ پرنہٕ خٲطرٕ نیرُن، یا کٲنٛسہِ تٲجرس آسہِ تجارت خٲطرٕ نٮ۪بر گژھُن۔ پتہٕ چھِ أمِس گرِکۍ بُزرگ یا باقٕے چیٖز یُتھُے یِم فیملی ممبرس أمِس اورٕ یورٕ کران چھِ، پتہٕ چھُ یہِ بُزرگ ونان، وۄنۍ چھُ أمِس نیرُن تہٕ مگر وۄنۍ کٔرۍزیوس نہٕ پٔتھۍ کِنۍ آلو۔ أتھۍ چھِ ونان کھوٚت آلو۔ کیازِ اَمہِ سۭتۍ چھُ کایا پلٹان، اَمہِ سۭتۍ چھُ عجیٖب و غریٖب باسان۔ تہٕ بیٚیہِ چھِ اَتھ پنٕنۍ اثرات تہِ اَتھ یہِ کھوٚت آلو گژھنہٕ سۭتۍ۔ تہٕ أسۍ چھِ بڑٕ اصرار تھاوان کٔرِتھ یِمن فیملی ممبرسن یا باقٕے چیٖز، ہے نسا وۄنۍ کٔرۍزیوس نہٕ کھوٚت آلو کینٛہہ۔ اگر مگر اَمہِ پتہٕ تہِ چھِ کُنہِ ساتہٕ کانٛہہ مجبوٗری گژھان کٲنٛسہِ ممبرس یا کٲنٛسہِ دوستس یا کٲنٛسہِ شخصس، سُہ چھُ اَمہِ پتہٕ تہِ کیٛاہ کھوٚت آلو۔ یعنی تٔمِس چھِ تِژھٕے مجبوٗری آسان، سُہ چھُنہٕ ہُم قٲیدٕ قانوٗن مانان کینٛہہ۔ تٔمِس ییٚلہِ کینٛہہ تہِ ضروٗرت چھُس باسان، سُہ چھُ حٲج صٲبس یا کٲنٛسہِ أمِس بچس یا باقٕے چیٖز یا أمِس سفرس پٮ۪ٹھ نیرن وٲلِس پوٚت آلو کران، ہے، دوٚپمَے ہسا یِتھ پٲٹھۍ، کَتھ روٗز یِتھ پٲٹھۍ وَنٕنۍ۔ وۄنۍ پوٚت آلوَس ہٮ۪کو نہٕ وٕنکیٚنَس زیادٕ بحث کٔرِتھ کینٛہہ، مگر یہِ اَکھ چیٖز وَنہٕ بہٕ، اگر تُہۍ اِنشاءاللہ دھیان سان بوٗزِو تہٕ وقتِ غروٗب چھُ تہٕ دُعاہُک وقت تہِ چھُ۔ تہٕ یہِ پوٚت آلو وَنہٕ بہٕ یِتھ پٲٹھۍ، وۄنۍ کَتٮ۪ن کَتٮ۪ن چھِ ہٮ۪کو پوٚت آلو ؤنِتھ، مگر وۄنۍ وَنو کیٛازِ اَسہِ چھُ نزدیٖک، مےٚ تھٲیِو تُہۍ دردٕ کِس سرحدس نِش واتنٲوِتھ۔ لہذا وَنو دردٕ کِس سرحدٕ منٛزٕے وَنو پوٚت آلو کَتہِ چھُ، سُہ گوٚو پوٚت آلو وَنو کربلا منٛز کیُتھ پوٚت آلو گوٚو۔ وۄنۍ کٔرۍزیو تۄہہِ دٲرِ والٮ۪ن چھُس استدعا کران، وۄنۍ زَن آسہِ کانٛہہ اورٕ جان پَژھان یِنہٕ وول یا باقٕے چیٖز، تُہۍ ہٲیزیو نہٕ تٔمِس اِشارٕ وِشارٕ کینٛہہ، سُہ أمِس ییٚتٮ۪ن خۄش کَرِ، سُہ بِہہِ تَتٮ۪ن تہٕ اَمہِ سۭتۍ کٔرۍزیو نہٕ مےٚ خلل کینٛہہ۔ تُہۍ روٗزِو اطمینان، تُہۍ بوٗزِو اِنشاءاللہ۔ تہٕ وۄنۍ ہٲیزیو نہٕ تٔمِس باقٕے چیٖز، ییٚتٮ۪ن بیٚہَس، ییٚتٮ۪ن بیٚہَس، یہِ خلل کٔرۍزیو نہٕ۔ بَس، یُس ییٚتٮ۪ن چھُ، سُہ چھُ ٹھیٖک، پنٛنہِ پرٛاپر جایہِ چھُ بِہِتھ۔ یہِ بہٕ وَنہٕ دردٕ کِس سرحد منٛزٕے پوٚت آلو کہِ ییٚلہِ شبِ عاشوٗرا۔ وۄنۍ ہٮ۪کو مِثال تہِ دِتھ، کیٛازِ ییٚتٮ۪ن مرثی پرنہٕ یِن، سۄ جاے چھِ آسان کربلا۔ ییٚمہِ دۄہ پرنہٕ یِن، سُہ دۄہ چھُ آسان عاشوٗرا۔ یہِ چھُنہٕ بدل کتھا کانٛہہ۔ لہذا أسۍ تہِ دَپو، یہِ چھُ، أسۍ ہٮ۪کو تیٚلہِ یہِ مِثال دِتھ، یُس آگس اَتہِ کربلا منٛز بوٚڑ خیمہٕ اوس، تٔتھۍ منٛز کوٚر تٔمۍ شبِ عاشوٗرا سارنٕے مردن آلو۔ نہ، صُبحس لڑنہٕ خٲطرٕ ٲسۍ باقٕے چیٖز، سارنٕے رُجالن کوٚرُن آلو، یَتھ أسۍ وَنان چھِ جلوٗسِ عاشوٗرا، جلوٗسِ شبِ عاشوٗرا۔ یُتھُے سارنٕے آلو آو کرنہٕ، تہٕ مرثی نگارس چھُ وۄنۍ کُنہِ ساتہٕ یِم بچہِ وچہِ یِم مےٚ تہٕ یِم پٔرمٕتۍ لیکھمٕتۍ چھِ آسان، یِم چھِ کُنہِ ساتہٕ ذٲتہِ ہٕنٛدیو لبہِ لہجہٕ سۭتۍ یا مرثی ہٕنٛدِ لبہِ لہجہٕ سۭتۍ اشتباہُک شِکار گژھان۔ مثلاً مرثیَن منٛز چھُ اَتھ شبِ عاشوٗرَس آمُت منظر کشی یِتھ پٲٹھۍ دِنہٕ کہِ مولا ہسا اوس مثلاً وۄتھرٲوِتھ، شاخانہٕ مثلاً وۄتھرٲوِتھ سریٖرَس منٛز۔ یکدم چھُ گژھان بوزن والٮ۪ن کہِ سُہ کتہِ اوس، تتہِ کتہِ اوس مس پٔتۍ واتُن، تٔتھۍ سیٚکہِ پٮ۪ٹھ اوس۔ دوستو، اَسہِ چھُ خبر کتھ آسہِ ووٚنمُت مثلاً۔ اگر بادشاہ آسہِ، سُہ بیٚہہِ نہٕ ییٚتٮ۪ن، اگر بادشاہ ہوٚتٮ۪ن بیٚہہِ، سُہ کیٛاہ چھُ؟ بادشاہ چھُ، اگر کتٮ۪ن بیٚہہِ، اَژوُنُے تہِ سُہ بیٚہہِ، سُہ چھُ تتٮ۪ن تہِ۔ لہذا بادشاہ ییٚتٮ۪ن تہِ بیٚہہِ، ولو ٹھیٖک چھُ، تتہِ اوس نہٕ مثلاً، تتہِ ٲس سیٚکھ۔ ییٚتٮ۪ن مگر سیٚکہِ پٮ۪ٹھ بِہِتھ اوس بادشاہ، ونوس نہٕ، ادٕ کیٛاہ ووٚنُس؟ ییٚتٮ۪ن امام حسین اتھ خیمس منٛز بِہِتھ اوس، تشریف اوس تھٲوِتھ، دٔچھنہِ کنہِ اوس استادٕ تلوار کھڑا کٔرِتھ، شمشیر کھڑا کٔرِتھ حضرت شاہزادٕ اکبر، کھووُر کِنۍ اوس حضرت قاسم۔ أمِس ونو نہٕ بادشاہ، ادٕ کیٛاہ ونو؟ أمِس ونو نہٕ یہِ چھُ مسندس پٮ۪ٹھ، ادٕ کیٛاہ ونو؟ ہاں، اتھ چھُ سینٹرس، وۄنۍ آز چھِ واریاہ تھم آسان، باقٕے چیٖز، اصلی اوس آسان برونٛٹھ وسیع تہِ آسہِ ہا، مگر اَپٲرۍ بُلند تھم۔ اتھ تھمس سۭتۍ چھُ ڈوٚکھ دِتھ، باقٕے چھُنہٕ کٕہٕنۍ ییٚتیو منٛز ڈوٚکھ دِتھ۔ امام چھُنہٕ پانہٕ تہِ ڈوٚکھ دِتھ، سُہ چھُ اَکہِ اَندٕ، پیٚٹھمہِ اَندٕ۔ تہٕ تٔتھۍ چھُ ووٚنمُت مرثی نگارس، سُہ ہسا اوس مسند وۄتھرٲوِتھ، مگر یتھ تھمس سۭتۍ چھُ ڈوٚکھ دِتھ۔ اَکوے اوس تَتھ قٲبِل زِ ڈوٚکھ دِیہِ، سُہ چھُ حبیب ابنِ، یہِ چھُس بٔڑۍ باب سُنٛد صحابی، بیٚیہِ نہٕ اَتٮ۪ن، یہِ چھُس لۄکچارُک دوست، بیٚیہِ پیغمبر سُنٛد صحابی، یہِ چھُ سٮ۪ٹھاہ بُزرگ، اَتٮ۪ن بیٚہہِ نہٕ تہٕ اَتہِ کَتٮ۪ن بیٚہہِ؟ اَژوُن چھُ دروازٕ، اَتٮ۪ن چھِ عظیٖم زٕ صحابی، بہادُر زٕ صحابی، یِہُنٛد اثر رسوخ زبردست شام کِس فوجس پٮ۪ٹھ اوس، ییٚمِس نہٕ کھوژان ٲسۍ، سُہ گوٚو اوسجن تہٕ زہیر بن قین۔ تِم چھِ برابر استاد یِتھ پٲٹھۍ سنترِ آسان چھِ۔ اَتھ باقٕے چھِ سٲری بِہِتھ، اَتھ وَنو نہٕ یہِ چھُ دربار، اَتھ وَنو نہٕ یہِ چھُ بادشاہ سُنٛد دربار لٔگِتھ، اَدٕ کیٛاہ وَنو؟ وۄنۍ اطمینان کیٛاہ چھُ شبس منٛز؟ نتہٕ چھُ کالے نٮ۪ماز پٔرتھٕے عمر ابن سعدن 30,000 فوج اوٚنمُت نزدیٖک حملہٕ خٲطرٕ۔ تَمہِ ساتہٕ بامبرے سٲری، وۄنۍ اوس ساروی کھۄتہٕ بامبرے جناب زینبے۔ تٔمۍ ووٚن بٲیِس، ووٚنُس، "بٲے صٲب، کالے لگے جنگ، راتھ کیُتھُے لگے جنگ۔" دوٚپُس، "نہ بیٚنہِ تہِ گژھِ۔" تٔمۍ سوٗز فضل عباس۔ "تَلا عمر ابن سعدس وَن ژٕ عباس، دَپُس راتھ کیُتھ چھا جنگ کرُن؟" تٔمۍ دوٚپُس، "اَسہِ ووت حُکُم راتھ کیُتھُے جنگ کرُن۔" دوٚپُس، "آگہٕ تِم چھِ دَپان راتھ کیُتھُے جنگ کرُن۔" تٔمِس دَپ عمر ابن سعدس، امام چھُ دَپان، راتٕچ مۄہلت دِیِو، ییٚتہِ یوٗت پَژیوکھ، تَتہِ بَس صُبحَس تام، صُبحَس کَرو جنگ۔ مگر کالٕچ مۄہلت دِتھ، کیٛازِ مےٚ چھُ محبت سٮ۪ٹھاہ کَتھ تِلاوتِ کلامِ خۄدا سۭتۍ۔ بہٕ پَرٕ ہا آز تِلاوتِ قرآن کَرٕ ہا، بیٚیہِ راز و نیاز کَرٕ ہا پنٛنِس مٲلکَس سۭتۍ۔ دَپُس، اَکھ راتھ دِ مۄہلت۔ ییٚلہِ جناب فضل عمر ابن سعدن مانیو، مگر تٔمِس ووٚن بیٚیہِ أکۍ، یُس زَن تٔمِس تہِ اوس زبردست اثر، تٔمۍ دوٚپُس، دوٚپُس، عمر ابن سعد، ژٕ دِ ہسا نہ دِ ہسا، مگر اگر مےٚ کٲفِر تہِ منٛگہِ مۄہلت، بہٕ دِمہٕ کٲفِرس تہِ مۄہلت۔ ولو یہِ چھُ فرزندِ رسول۔ اوے آے ہسا ٹھیٖک ہسا چھُ راتس کرُن۔ مگر یِمو چھُ ووٚنمُت کمو، یِم نہ یِم مقاتل نگار چھِ، تِمو چھُ دوٚپمُت، یِم ہسا ٲسۍ اطمینانس منٛز بِہِتھ۔ کِتھ پٲٹھۍ اوس اطمینانس منٛز؟ کیٛاہ ییٚتہِ گوٚو نا کٲنٛسہِ شک؟ عمر ابن سعد چھُ اَپُز یورٕ، یِمن گوٚیو نا ییٚتہِ کٲنٛسہِ شک، ہے، أسۍ ہٮ۪کو نہٕ اطمینان سان بِہِتھ، بنان یہِ چھُ مکار بیٚیہِ کرِ حملہٕ۔ اَسہِ پزِ نہٕ اطمینان سان بِہُن، مگر مقاتل نگار بحث کران، نہ سا اطمینانس اوس وجہ، یِم کیٛازِ ٲسۍ پوٗرٕ اطمینان بِہِتھ؟ تُہۍ بِہزیو اطمینان، تُہۍ تہِ بِہزیو اطمینان۔ میون گُزٲرِش چھِ، تُہۍ بِہزیو اطمینان سان، مگر بوٗززیو۔ تِم کیٛازِ ٲسۍ اطمینان سان؟ بیٚیہِ آسہٕ بیٚیِس أکِس جامع خیمس منٛز مستورات، تِم تہِ آسہٕ اطمینان سان۔ کیٛاہ کٲنٛسہِ گوٚو نا شک تہِ، عمر ابن سعد ما کرِ بیٚیہِ حملہٕ؟ دَپان، نہ سا، اطمینانس اوس اکھ وجہ، یِمن دۄن خیمن نیٚبرۍ کِنۍ اوس گُرۍ سُنٛد پکُن گژھان۔ أنٛدۍ أنٛدۍ نا گُرۍ سُنٛد پکُن گژھان۔ مقاتل نگار دپان، یہِ اوس امامن انتظام تھوٚمُت، یہِ اوس أنٛدۍ أنٛدۍ پھیران جناب فضل۔ اوے اوس اطمینان، لہذا اوس نہٕ کانٛہہ خوف۔ کیٛازِ نیٚبرۍ کِنۍ ہا چھِ رٲچھ کُس جناب فضل۔ دوستو، یِتُے یوت چھا؟ اَمہِ کھۄتہٕ چھُ بیٛاکھ کَتھ۔ اگر بہٕ بحث کران، کیٛاہ جناب فضل عباس پیٚیہِ ہا روزِ عاشورہ گُرِ پٮ۪ٹھ؟ یہِ چھُ بحث۔ سُہ پیٚیہِ ہا۔ اَدٕ 30,000 فوج۔ یہِ چھُ اکھ بحث۔ اچھا، ہاں، پٮ۪نَس گوٚژھ وجہ۔ امام اوس زانان یہِ پیٚیَم نہٕ صُبحس۔ یہِ بدلایَم شہادتس کتھ منٛز؟ فتحس منٛز۔ مےٚ چھُ دستخط کوٚرمُت رسول خدایَن شہادتس۔ یہِ کَرٮ۪م فتحس منٛز۔ اوے کیٛاہ کوٚر امامن انتظام؟ أمِس دیُتُن نہٕ راتس شۄنٛگنہٕ، أمِس دوٚپُن راتس شیٖٹ۔ اوے اوس ٹۄکہٕ سوٗر گوٚمُت کٔمِس؟ فضلس۔ یہِ اوس تھوٚکمُت راتس۔ أمِس دیُت نہٕ آگر، أمِس دیُت نہٕ آگر أکِس لمحس تہِ آرام کرنہٕ۔ کیٛازِ یہِ اوسُس زانان، یہِ نہ پیٚیَم نہٕ صُبحس۔ مےٚ چھُ دستخط تَتہِ شہادتس۔ یہِ بدلایَم تَتھ فتحس منٛز۔ یہِ گژھِ سورُے راتس۔ بس، بس۔ وۄنۍ أتھۍ، یتھ منٛز کالہٕ مردن ہٕنٛز مجلس ٲس، أتھۍ منٛز لٔج روزِ عاشورہ، ییٚلہِ اصغر تہِ شہیٖد گوٚو۔ پتہٕ سوٗز نماز جناب زینبس اَتھِ سارنٕے خیمن منٛز۔ کٔمۍ؟ امام حسینن دوٚپُس، کر سا یِم سارے مستورات أتھۍ منٛز جمع، یتھ منٛز کالہٕ مرد ٲسۍ، أتھۍ منٛز سارے۔ کیٛاہ آسہِ ہے امامس گوٚمُت؟ کالہٕ آسہِ ہے وٕچھان مردن ہُنٛد، صُبحس وٕچھان یِم سیاہ سارے۔ ہاے ہاے، جناب زینب کبریٰ، کلثوم، فاطمہ۔ اَمہِ ساتہٕ کیٛاہ آسہِ آگس گوٚمُت، ییٚمہِ ساتہٕ نظرٕ آسہِ ہے ترٛاوان۔ بی بیمار کتھ بسترِ علالتس پٮ۪ٹھ۔ ہاے ہاے ہاے، آگس کیٛاہ۔ پتہٕ گوٚو اَکہِ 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 اَکہِ۔ پوٚت آلو وَنو تہٕ بس ماسی وَنو۔ پتہٕ گوٚو اَکہِ اَکہِ یِمن لۄکچٮ۪ن کورٮ۪ن تہِ، یِمن انصارن ہٕنٛزن یِمن مستوراتن تہِ، سارنٕے گوٚو برٛونٛہہ کُن وِداع کوٚر۔ پتہٕ یُتھُے سارنٕے مۄکلووُن وِداع کٔرِتھ، پتہٕ ووٚنُن زینب کبریٰ ہس، وۄنۍ یِمن تھٲیزِ نظر گُزر۔ کلثوم، یہِ کۭتِس واتہِ؟ نظر گُزر۔ رُباب، یہِ کۭتِس واتہِ کُنہِ جایہِ؟ تُہۍ بیٚیہِ ییٚلہِ بہٕ نیرو، اے لُباب، یہِ فضل عباس سٕنٛزِ آشینۍ، لُباب، ژٕ تہِ رٔٹۍزٮ۪س، نۄمن کٔرۍزیو أکِس أکِس بچس تھپھ، یِم بامبرن۔ ییٚلہِ بہٕ نیرو اَمہِ خۭمہٕ منٛزٕ، پتہٕ ما روزِ ییٚتہِ کٕہٕنۍ۔ تہٕ لہذا یِمن شُرٮ۪ن کٔرۍزیو تھپھ، تہٕ زینبسٕے یوت پٮ۪ٹھ سورُے ترٛٲیِو۔ آگہٕ درٛاو، آب کھوٚت أنٛدرٕ کَنہِ ذوالجناحس۔ یہِ چھُ گۄڈٕنِچ چیٖز۔ پتہٕ ییٚلہِ آب چھُ بیٚیہِ لَٹہِ یِوان سُہ رَٹُن، رِکاوُن، یہِ چھُ دوٚیِم۔ ییٚلہِ آگہٕ درٛاو، ووٚنُس زینبہِ کوٚرُس لوٚت لوٚت ووٚنُس، یہِ زوٚن نہٕ، نوٚم مستوٗرات ہٮ۪کن یہِ برداشت کٔرِتھ۔ ووٚنُس، بایہِ، وۄنۍ پَکَکھ وارٕ وارٕ پٔتۍ کِنۍ۔ بیٚیہِ دِژ مٔنٛزۍ مٔنٛزۍ مےٚ کُن نظر۔ یہِ چھُنہ آخر وۄنۍ ما ہٮ۪کہِ یہِ کٔرِتھ؟ مٔنٛزۍ مٔنٛزۍ دِژ مےٚ کُن نظر۔ وۄنۍ تھوٚو تٔمۍ ذوالجناحس۔ ذوالجناحس کوٚرُن اِشارٕ، ذوالجناح چھُ وارٕ وارٕ، وارٕ وارٕ پٔتۍ قدم نہٕ ترٛاوان ذوالجناح لوٚت۔ 5-10 قدم چھِ ذوالجناحس گٔمٕتۍ۔ وۄنۍ چھُ آگہٕ دَپان، بہٕ دِمہٕ پوٚت نظر، مگر دَپان چھُ خبر بیٚنہِ روزِ بہٕ قرار، ییٚلہِ بہٕ بیٚیہِ بیٚنہِ کُن نظر دِمہٕ، بیٚیہِ چھُ سُہ وَدان چھُ زار زار، کیٛازِ بیٚنہِ ہٕنٛزِ بے کسی پٮ۪ٹھ۔ دَپان چھُ بہٕ دِمہٕ نظر، مگر أتھۍ منٛز گوٚو پٔتۍ کِنۍ پوٚت آلو۔ بابا، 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 مےٚ ہسا گوٚو مٔشِتھ بابا۔ ذوالجناح پھیوٗر پانے، تٔمِس گوٚو اندازٕ آلو کُس چھُ کران۔ یُتھُے جناب حسینن نظر، آگن ترٛٲو نظر، اَتہِ وٕچھِس سُہ کیٛاہ دوٚپُس، بابا، مےٚ ہسا گوٚو مٔشِتھ، تَتھ کَرے نہٕ آلو۔ دوٚپُس، کورِ کیٛاہ؟ دوٚپنَس، بابا، تیٚلہِ وَس بۄن، تیٚلہِ وَس بۄن۔ دوٚپُس، بابا، تیٚلہِ وَس بۄن۔ آگہٕ ووٚتھُس بۄن۔ دوٚپُس، کوٗر کیٛاہ؟ دوٚپنَس، بابا، أسۍ ییٚلہِ زُبالہ وٲتۍ، زُبالہ گٔے ییٚلہِ مکہٕ کَتھِ یِوان ٲس، زُبالہ گوٚو، یہِ چھُ نیٚبرٕ کَنہِ کوفَس اَکھ مقام۔ دوٚپنَس، بابا، ییٚلہِ زُبالہ وٲتۍ، دوٚپنَس، نہ، کوٗرِ وٲتۍ، جلدی وَن، جلدی وَن۔ دوٚپنَس، ییٚلہِ ہسا زُبالہ وٲتۍ، دوٚپنَس، بابا، تَتہِ بوٗز نا چیچہِ باب سٕنٛدِ شہادتٕچ خبر، کٔمِس؟ مُسلِم بِنِ عقیل سٕنٛز خبر۔ دوٚپنَس، تَتٮ۪ن بوٗز نا بابا؟ دوٚپنَس، ہاں، بے شک بوٗز، بوٗز کوٗر چیچہِ بابس۔ دوٚپنَس، بابا، ژےٚ کوٚرُتھ نا پتہٕ رُقیہ آلو؟ تٔمِس جنابِ مُسلِم سٕنٛزِ کورِ آلو۔ بابا، ژےٚ کوٚرُتھ نا تٔمِس آلو؟ دوٚپنَس، کوٗر تہِ ووٚن ژےٚ ٹھیٖک۔ دوٚپنَس، بابا، سۄ تُج تھَن نا تھۄنہِ؟ دوٚپنَس، کوٗر تہِ ووٚن مےٚ تُج تھۄنہِ۔ دوٚپنَس، مگر بابا، پتہٕ پھُٹرووتھس نا کلہٕ۔ بابا، مےٚ تہِ تُل کاکہِ لٔجہِ کُنہِ۔ خۄدا صٲبَس ما گژھِ مٔشِتھ؟ نہ، خۄدا صٲبَس چھُنہٕ مٔشِتھ گژھان، مگر کَتھ چھِ اہم۔ اَوے یوٚژھ نہٕ یہِ تنہٲیی منٛز، اَتھ چھِ وَنان خلوت۔ خلوتَس منٛز یوٚژھ نہٕ رب العزتَن یہِ پیغمبرَس وَنُن۔ کیٛازِ اَمہِ سۭتۍ چھُ ژوٗرمِس فلکَس، اَتھ چھُ سارنٕے فلکَن چھِ ژور۔ ییٚتٮ۪ن راز و نیاز اوس، تور اوس نہٕ نہ جبرائیل نہ کانٛہہ، تَتٮ۪ن اوس عبد معبوٗد۔ وۄنۍ اورٕ چھِ سٲری 124,000 پیغمبر چھِ یکجا سٲری پکان، کیٛازِ سردار چھُکھ سۭتۍ، بیٚیہِ چھِ تمام ملٲیِک سۭتۍ۔ ییٚلہِ ژوٗرمِس فلکس پٮ۪ٹھ ووت، أتھۍ منٛز گوٚو از زبانہِ قۄدرت ندا، یا نبی۔ ٹھہرے نہٕ سٲری، نہٕ انبیاء تہِ ٹھہرے، ملک تہِ ٹھہرے۔ یا نبی، ژےٚ چھُے وۄنۍ دُنیاہس منٛز وسُن، مگر دُنیا روزِ نہٕ وۄنۍ چانہِ خٲطرٕ دُنیا کینٛہہ، یہِ بنہِ چانہِ خٲطرٕ مُصیبتن ہُنٛد سمندر۔ یا نبی، ژےٚ پیٚیی تکلیٖفُک سامان۔ تتھ اندر جہاز۔ ژٕ چھُکھ وۄنۍ جہاز تتھ منٛز، یعنی ژٕ چھُکھ اسلامُک جہاز، چھُکھ ژٕے تتھ منٛز۔ یہِ بنہِ مُصیبتن ہُنٛد سمندر۔ وۄنۍ ییٚمِس نجات آسہِ لبُن، تٔمِس چھُ أتھۍ جہازس کھسُن۔ مگر یا نبی، یہِ جہاز روزی نہٕ محفوٗظ کینٛہہ۔ زمانہٕ گژھِ اتھ جہازس، اتھ اسلام کِس جہازس یوٗتاہ مُخٲلِف، اتھ پھِرنے طوٗفان یی، اتھ پھِرنے تلہٕ پٮ۪ٹھ۔ یہِ جہاز ما ڈُبہِ؟ یعنی محزوٗن گوٚو کُس؟ جناب رسول خدا۔ بارہالہ تیٚلہِ کیٛاہ بنہِ؟ دوٚپُس، یہِ ہن چھُے پنٕنۍ وزیرن چھُے تھوٚومُت اتھ انتظامس کیٛاہ؟ ژٕ ترٛٲوزن پنُن وزیر یِمن مُصیبتن منٛز۔ یعنی تیٚلہِ بچی۔ کیٛاہ؟ ژےٚ علی چھُے لنگارِ۔ ژٕ ترٛٲوزن مُصیبتن منٛز مولا۔ برابر، یہِ بچایی برابر، خۄشنوٗد گوٚو جناب رسول خدا۔ مگر دوٚپُس، مگر توٚتُے تام بچایی، یوٚتتھ تام أمِس مسجد کوفس منٛز سرِ مبارکس رتہٕ فوار کھسنَے۔ توٚتُے تام بچا۔ بارہالہ پتہٕ کُس بچایس؟ دوٚپُس، أمۍ چھُے گرس منٛز انتظام تھوٚومُت۔ کیٛاہ ژےٚ حسن چھُے لنگارِ؟ خۄشنوٗد گوٚو جناب رسول خدا۔ بارہالہ پتہٕ بچا، دوٚپُس، مگر توٚتُے تام یوٚتام أمِس گٔژھ تتھ پار جگرس گژھنَے۔ پتہٕ بنی زمانہٕ تیوٗتاہ مُخٲلِف، اتھ چٲنِس جہازس لایہِ سیٚکہِ شاٹھس منٛز۔ یہِ چھُ جہازٕ خٲطرٕ موت آسان، اگر سیٚکہِ شاٹھس منٛز بنٛد گژھِ۔ پتہٕ گژھِ یہِ سیٚکہِ شاٹھس منٛز۔ بارہالہ بہٕ کیٛاہ کرٕ؟ دوٚپُس، مولاہن چھُے گرس منٛز انتظام تھوٚومُت۔ پتہٕ نیرِ اُہُنٛد لۄکُٹ ہیوٗ فرزند، سُہ نیرِ 71 جوان ہٮ۪تھ۔ بارہالہ پتہٕ کیٛاہ گژھِ؟ دوٚپُس، پتہٕ گژھِ یہِ زمانہٕ یوٗتاہ مُخٲلِف، یعنی ہوا گوٚو زمانہٕ گژھِ مُخٲلِف، آب یعنی زٔمیٖن گژھِ مُخٲلِف، یعنی یہِ آسی ژےٚ پرٛٮ۪تھ کانٛہہ مُخالفت اتھ جہازس دِنہٕ کُنہِ کُن پکنہٕ۔ دوٚپُس، بارہالہ تیٚلہِ کیٛاہ بنٮ۪س؟ دوٚپُس، مولا سٕنٛز چھِ یہِ تہِ مِنت، أمۍ چھُ بیٚیہِ تہِ انتظام تھوٚومُت۔ دوٚپُس، کیٛاہ؟ یقیناً آسیو تۄہہِ وٕچھمُت، یِم بچہِ ناوٕ چھِ آسان دٔریاوَن منٛز، یِم چھِنہٕ فیٖس سۭتۍ یا ہمہٕ تُلہِ سۭتۍ پکان کینٛہہ۔ اَتھ چھِ پٮ۪وان أمِس مُلاہَس، یُس زَن اَمیُک جہازُک چلاوَن وول یا ناوِ ہُنٛد چلاوَن وول، أمِس چھِ پٮ۪وان نَمَس اَتھ رَز گنٛڈٕنۍ، پَتہٕ گنٛڈان پانَس، پَتہٕ بٔٹھۍ بٔٹھۍ اَتھ لَمان۔ یقیناً پَتہٕ چَلہِ نہٕ یہِ جہاز یِتھ پٲٹھۍ کینٛہہ۔ نہ، تیٚلہِ چھِ اَتھ رَزٕ گنٛڈٕنۍ۔ نہ، سُہ کِتھ پٲٹھۍ، کُس گنٛڈٮ۪س رَزٕ؟ نہ، سۄ رَزٕ، نۄم رَزٕ یِن گنٛڈنہٕ جناب زینب میدانِ کربلاہَس منٛز۔ سۄ واتنایہِ اَتھ جہازَس پرٛٮ۪تھ شہرَس منٛز۔ گویا سۄ واتنایہِ یِمو رَزو تہٕ زنجیٖرو سۭتۍ اَتھ جہازَس پرٛٮ۪تھ مُسلمان شہرَس منٛز۔ ژےٚ زینب چھے لنگارِ۔ کر سا بنے لنگر جناب زینب کبریٰ۔ نہ وۄنۍ آسیو یاد، وۄنۍ کٔرۍزیو اکھ اکھ نعرٕ۔ کر بنے۔ بنے میدانِ کربلاہس منٛز، ییٚلہِ عصرِ عاشورہ ووت، ییٚلہِ امام حسین شہید آو کرنہٕ، ییٚلہِ خیمن نار آو دِنہٕ، سبحان اللہ، ییٚلہِ اسیرانِ کربلا لوٗٹِکھ میدانِ کربلاہس منٛز، پتہٕ ییٚلہِ آمادگی ٲس جناب زینب کھوٚت کوفہٕ کرنہٕ خٲطرٕ، کیٛاہ آسہٕ یِم زنجیٖر تہٕ ریسمان آیہِ کرنہٕ؟ کیٛاہ ونان مرثی نگار؟ دپان موے بو بس گوٚو۔ بس، بس، بس۔ وقتِ، وقتِ، وقتِ دعا چھُ۔ نہ، تکمیلس واتہِ ذِکرِ کربلا، واتہِ ذِکرِ شام سۭتۍ انشاءاللہ تعالیٰ۔ تکمیلس منٛز۔ وۄنۍ رٲویا مےٚ کریاو شام۔ وُچھُم شامہٕ نٮ۪بر اکھ نکلے۔ تٔتھۍ کریاو۔ وُچھُم مردا صاحب دردا نِش۔ دِژمٕژ خۄداے سٕنٛز وتھ سکوٗن۔ ہمیشہِ گژھن تِم رَٹٕنۍ، یِمن یاد آسہِ، یِمن تَگہِ۔ بوٗزِو، بوٗزِو، وۄنۍ بوٗزِو، وۄنۍ دیٖزیو نہٕ تھپھ وپھ کینٛہہ۔ وُچھُم مردا صاحب دردا نِش أکِس قبرِ، ہیٚژمٕژ خۄداے سٕنٛز وتھ سکوٗن۔ حضرت یحییٰ اوس گژھُن شام کُنہِ تجارتہٕ خٲطرٕ۔ ییٚلہِ یہِ گژھُن اوسُس، وۄنۍ واتہِ ہے نہٕ شہرِ شامس منٛز کالہٕ کالے کینٛہہ۔ أمِس ووٚن، وۄنۍ لگن 5-6 گٲنٛٹہٕ، بہٕ ہٮ۪کہٕ نہٕ راتس پٔکِتھ کینٛہہ۔ شام وقت اوس، أمِس ووٚن، بہٕ ژھانٛڈٕ کُنہِ جایہِ ییٚتی ٹھِکانہٕ، راتس روزٕ، صُبحس نیرٕ، پتہٕ 5-6 گٲنٛٹہٕ اگر لگن، دُپہرس واتہٕ۔ وۄنۍ چھِ ژھانٛڈان، اَتٮ۪ن اوس باغ، اَتہِ ٲسۍ اَتھ علاقس منٛز باغ، یہِ گوٚو أکِس دۄن باغن منٛز، اَتہِ وُچھ نہٕ باغن منٛز کانٛہہ رٲچھ درا۔ وۄنۍ گوٚو یہِ مایوٗس، یہِ درٛاو۔ اَتہِ پیٚیَس أکِس وَتہِ پٮ۪ٹھ نظر، تَتٮ۪ن وُچھُن اَکھ مردا۔ یہِ گوٚو نزدیٖک، أمِس کیٛاہ غرض؟ بہٕ روزٕ أمِس نِش۔ ییٚلہِ یہِ اَتہِ گوٚو تہٕ اَتہِ وُچھُن یہِ قرآن پَران، بَڑٕ خۄش گوٚو۔ مگر وۄنۍ نزدیٖک پَہَن گوٚو تہٕ اَتہِ وُچھُن أمِس قبرٕ جورا برٛونٛہہ۔ وۄنۍ أمِس گوٚو، دوٚپُن، یہِ چھُ مُسافِر، کیٛازِ اگر یہِ شہرُک یا گامُک روزان آسہِ، گامہٕ کِس مقبرس منٛز آسان نا أمِس یہِ مۄکلہِ۔ مگر یہِ چھُ زرکہِ مُسافِر، أمِس چھُ ییٚتی بِچٲرِس آمُت بٔنِتھ، أمۍ سٕنٛدۍ مردٕ چھِ ییٚتی ییٚتہِ زٔمیٖن تَل۔ وۄنۍ کوٚرُن یُتھُے سلام کٔرنَس، تٔمۍ تہِ کوٚرُن جواب سلام۔ أمِس چھُ غرض روزنَس أمِس نِش، مگر وۄنۍ از رویہِ اِنسٲنیت، پرٛژھُن أمِس، دوٚپنَس، ہو کٲری چھُنہٕ اَدٕ تٔمۍ ووٚن نہٕ جواب سُہ پوٚرُے، کیٛازِ شامَس منٛز ٲسۍ نہٕ حالات ٹھیٖک کینٛہہ۔ اَتہِ ٲسۍ تمام دوستدارانِ اہلِ بیتن۔ أمۍ زون یہِ ٲسۍ نہٕ ہورٕ یورٕ کینٛہہ، مگر یُتھُے أمۍ یہِ سوال کوٚرُس، تٔمۍ کیٛاہ لوگ تورٕ کرنہِ؟ ترٛاو۔ سُہ لوٚگ تورٕ زار زار وَدنہِ، حضرت یحییٰ دوٚپُن، مےٚ کیٛازِ وَنیو أمِس؟ أمِس کوتاہ محبت چھُ یِمن صاحبِ قبرن ہُنٛد؟ ہے، مےٚ کیٛازِ وَنیو سُہ یہِ؟ پتہٕ ووٚنُس، دوٚپنَس، ٲخٕر بہٕ وَنہس، کم چھِ ژےٚ اَتھ مےٚ سۭتۍ؟ دوٚپنَس، یہِ کیٛاہ ووٚن؟ دوٚپمَے، یَس بہٕ۔ مگر مےٚ سۭتۍ ؤنۍزیو نہٕ۔ بہٕ وَنہٕ دُعا کہِ خٲطرٕ وَنہٕ بہٕ اَکھ کلمہٕ، مگر مےٚ سۭتۍ ؤنۍزیو نہٕ۔ اگر کٲنٛسہِ یاد تہِ آسہِ۔ کیٛاہ؟ یُتھُے یحییٰ ہس أمۍ ووٚن، دوٚپنَس، یہِ چھُ سیوٚد۔ پَتہٕ ووٚنُس واضح، ییٚلہِ تٔمِس باسیو، ییٚمِس نہٕ ژَجہِ واتَن باقٕے نیٖرِتھ، أمِس باسیو، تٔمِس تہِ باسیو، یہِ چھُ محب اہلِ بیت، ہُمِس تہِ باسیو، وۄنۍ ووٚنُکھ، یہِ چھُ زَنہِ۔ اے حضرت یحییٰ ژٔج بے عقلی۔ اے دوٚپُن، دوستا، وَنان کیٛاہ چھُکھ؟ اَسے بوٗز سُہ آے شام یَلہٕ ترٛاوَس سۄ گٔے مدیٖنہٕ۔ ژےٚ چھُکھ درٛوٚس بوٗزمُت۔ بس مگر ییٚلہِ مدیٖنہٕ وٲژ، سۄ ٲس تَتہِ بٲیِس وَنان۔ اے مستوٗرات آسہٕ یِوان، امام زین العابدینس نِش ٲسۍ مرد یِوان، مجلسن پٮ۪ٹھ مجلس آسہٕ گژھان۔ یزیدس ییٚلہِ یہِ رپورٹ ووت، تٔمۍ سوٗز امام زین العابدینس، ژٕ یہِ سا کوٚت شام۔ یُتھُے امام زین العابدین درٛایو، مگر جناب زینبن ترٛوو نہٕ کُنُے زوٚن کینٛہہ، دوٚپنس، گوٚبُر، سُہ کوٚت گژھان کُنُے زوٚن؟ بہٕ ترٛاوَتھ نہٕ، بہٕ یِمے سۭتۍ۔ دوٚپنس، اے دوست، وۄنۍ وَنے، وۄنۍ گوٚو نا مےٚ واضح کہِ ژٕ تہِ چھُکھ دوست۔ دوٚپنس، وۄنۍ وَنے۔ ییٚلہِ گۄڈٕنِکہِ سفرٕ آیہِ جناب زینب، دوٚپنس، سُہ چھُ یِہوٚے باغ یَتھ منٛز سر آیہِ گنٛڈنہٕ کُلٮ۪ن۔ دوٚپنس، ہیا تَمہِ دۄہ کیٛاہ جُرأت ٲس جناب زینبس۔ ہیا 55 کُلٮ۪ن ہا ٲسۍ سر آویزان، 55 کُلٮ۪ن گٔے ریلہٕ کَڑنہٕ۔ دوٚپنس، ہیا جُرأت کیٛاہ اوسُس؟ ہیا سٲری شامٕکۍ لُکھ ہا ٲسۍ ترٛٹھِ دِوان۔ جناب زینبہِ کوٚر آسُن جُرأت وٕچھِتھ۔ دوٚپنس، مگر ییٚلہِ دوٚیِمہِ سفرٕ آیہِ، تَمہِ دۄہ ٲس سۄے۔ تَمہِ دۄہ ٲس سۄ جناب زینب کُبریٰ ٹۄکہٕ سوٗر۔ تَمہِ دۄہ ٲس یَتھ باغ کِس دروازس تل أتی بِہِتھ پتھر۔ فضہ ٲسٕس سۭتۍ، تٔمِس دوٚپُن، مےٚ چھُے نہٕ طاقت باغس پھیرنس، وۄنۍ گژھ ژٕ، ژٕ چھکھ چشم دیٖد گواہ۔ ژٕ اَن تِمن سُے اوٚت کُل مدِ نظر کٔڑِتھ، نظرِ کٔڑِتھ، یَتھ پٮ۪ٹھ مےٚ بٲے بس حضرت فضہ گٔے، بہٕ اوسُس وٕچھان، تٔمۍ پرزنوو سُہ کُل۔ آیہِ، دوٚپنس، مگر جناب زینبہِ اوس نہٕ طاقت رفتار پکُن کینٛہہ۔ نہ حظ، وۄنۍ ؤنۍزیو نہٕ مےٚ سۭتۍ۔ کیٛاہ کوٚر جناب فضن؟ نی بیٖبی زینبس تٔتھۍ تل، بیکس کرِ لیل۔ کیٛاہ ژھٔرسٕے کُلِس جناب زینب۔ وۄنۍ چھُنہ ژھوٚرُے کُل۔ جناب زینب کیٛاہ ژھٔرسٕے کُلِس وَنان؟ غلام بایو۔ بی زینب ٲس تٔتھۍ تل بے کٲس کالہِ۔